پٮ۪ٹھ کٲم لٲج تیٚلہِ لَگن اَتھ ؤری اوٚتانۍ مےٚ ووٚن یہِ اَصٕل وَنان گژھِ ٹھیٖک جِناب مےٚ حظ چھُ ناو شکیٖل احمد ماگرِ، بہٕ حظ چھُس بونٛزلُک روزان وول. اَسہِ حظ چھِ بدقٕسمٔتی یہِ کہِ آز گٔے 3 ؤری یَتھ کٲم لٔجِکھ یَتھ فِلٹریشَن پٕلانٛٹَس، تہٕ مگر پاے تکمیٖلَس پٮ۪ٹھ چھِنہٕ واتان یہِ کِہیٖنۍ. ییٚلہِ زَن کہِ أسۍ گٔے ٹھیکدَر صٲبَن گٔے باقٕے یِمَن اعلیٰ حُکمَن تانۍ گٔے أسۍ، یِمو وَنے یہِ کیٛاہ دٔلیٖل چھِ، اَتھ کیٛازِ چھِنہٕ یہِ کٲم، تۄہہِ کیٛازِ ترٛٲوِو یہِ اَڑِ وَتہِ. یِم حظ چھِ دَپان اَسہِ چھِنہٕ فَنٛڈسٕے. بیٚیہِ حظ اوس ساروی کھۄتہٕ اَسہِ اَمیُک یُس یہِ مین چھِ یِوان چھترپوٗر ٹُو بونٛزِل، اَمہِ منٛز چھِ پایپہٕ حظ چھِ تِم چھِ کیٛاہ چھِ وَنان، آز چھِ باغ کۄلہِ منٛز، آز چھِ ہُپٲرۍ باغو مٔنٛزۍ. اَسہِ چھِ سٲنۍ سٮ۪ٹھاہ بدقٕسمٔتی یَتھ دورَس منٛز تہِ یَتھ وَنان چھِ یِم، یُس وٕنۍکٮ۪س ٹٮ۪کنالجی ہُنٛد دور چھُ، اَتھ منٛز چھِ وَنان یِم أسۍ ہَسا واتناوو گَرٕ گَرٕ واتناوو أسۍ، جَل شَکتی ڈِپاٹمٮ۪نٛٹ چھِ وَنان، باقٕے ڈِپاٹمٮ۪نٛٹ چھِ وَنان أسۍ کَرو ہُہ أسۍ کَرو یہِ، مگر کَران چھِنہٕ گرٛاوُنٛڈ لٮ۪ولہِ پٮ۪ٹھ چھِنہٕ مےٚ باسان وٕنۍکٮ۪س یِوان اَپناونہٕ کِہیٖنۍ. أسۍ چھِ وٕنۍ کَران اعلیٰ حُکُم، أسۍ چھِ ایل جی صٲبَس سۭتۍ یِہوٚے گُزٲرِش کَران، مۄدبانہٕ گُزٲرِش کَران عوام کہِ طرفہٕ، تاکہِ یُس یہِ مین لٲن گٔژھ یہِ گٔژھ یِم بحال کَرنہِ، تاکہِ اَسہِ ژَلہِ ہے یہِ آبٕچ سختی. اَسہِ چھِنہٕ چاروایَن بَنان، اَسہِ چھِنہٕ کۄکرَن بَنان ترٛیش، ماجہِ بیٚنہِ چھِ اَڑٮ۪ن چھِ دَب لَگان، اَڑٮ۪ن چھِ کیٛاہ تام گژھان، تِمَن چھِ پٮ۪وان دۄن کِلوٗمیٖٹر پٮ۪وان بالٹیٖن ہٮ۪تھ گژھُن، نٔٹۍ ہٮ۪تھ پٮ۪وان گژھُن. آز برونٛہہ یَتھ ماڈٲرٕن زَمانَس منٛز تہِ چھِ پٮ۪وان اَسہِ یوٗتاہ سفر کَرُن، یہِ سانہِ خٲطرٕ سٮ۪ٹھاہ بدقٕسمٔتی ہٕنٛز کَتھ. وۄنۍ چھِ کَران أسۍ اعلیٰ حُکامَس تَمامَن تانۍ چھِ أسۍ کَران یِہوٚے گُزٲرِش، تُہٕنٛدِ وَسادَت سۭتۍ چھِ کَران أسۍ یہِ گُزٲرِش، تُہۍ واتنٲیِو یہِ اعلیٰ حُکامَن تہٕ تاکہِ اَسہِ گژھِ نہٕ یہِ سفر پیوٚن بیٚیہِ کَرُن کینٛہہ. باقٕے وَسلام جی. میرا نام جاوید احمد ہے، مےٚ ہاری پورہ کَپانچ ہوں. پِچھلے 4 سال سے اس پہ کام چل رہا ہے، لیکن ابھی تک یہ کمپلیٹ نہیں ہوا ہے. ہم بہت سفر کر رہے ہیں ہاری پورہ بونزل مچھن، ہمارے عورتیں پانی لانے کے لیے ادھر ایک چشمہ ہے وہاں پر جاتے ہیں آٹو لے کے یا کوئی ایسے بالٹین لے کے جاتے ہیں. ہم امید یہ رکھتے تھے کہ اس میں کمپلیٹ جلدی ہو جائے گا، لیکن مجھے نہیں لگتا ہے کہ یہ کام جلدی کمپلیٹ ہونے میں. اس کو کچھ پانچوں کی وجہ سے مجھے لگتا ہے اس میں کمیاں رکھی گئی ہے، اور اس وقت بھی کام نہیں چل رہا ہے، جبکہ اس میں مین بھی ابھی لانا ہے، وہ بھی ابھی کمپلیٹ نہیں ہوا ہے. ہم ایل جی صاحب سے ریکویسٹ کرتے ہیں اگر کچھ پانچ سے اس میں اور ایڈجسٹ کر کے تھوڑا کام میں جلدی ہو جائے تو تب ہم راحت کی سانس لے سکتے تھے. سنگھ صاحب آپ کا خیر مقدم ہے ہماری ٹنل میں. تو یہاں پہ لگ بھگ 10-15 کچھ ایسی پانی کی سکیمیں ہیں جو 80% کام مکمل ہوا ہے، 20% کا رہ گیا ہے، تو اس بارے میں ڈپارٹمنٹ کیا کچھ کر رہا ہے؟ دیکھیں جی، جو ہمارے یہاں پہ سکیمز چل رہی ہیں، کچھ سکیموں میں ہمارے کافی کلوز ہیں کمپلیشن کے، لیکن اس میں کچھ ڈسپیوٹس ہیں ریگارڈنگ لینڈ ڈسپیوٹس ہیں، کچھ لینڈ اونرز کے ایشو ہیں، وہ نوکری چاہتے ہیں، جو نوکری ہم آج کے حالاتوں میں ہم دے نہیں سکتے ہیں. کچھ لینڈ کمپنسیشن کا چکر ہے جو ہم نے کیس فارورڈ کیے ہوئے ہیں، تو ان میں سے وی آر فالوئنگ آل دا کیسز. اور ایک ہمارے 2-3 کیسز میں ہمیں این او سی بھی ملی ہے. جیسے یہ سارا کچھ بند تھا، سونومر کا ہمارا کافی دیر سے بند تھا، 1.5-2 سال سے بند تھا، تو وہ ہم نے این او سی مل گئی ہے، اب ہمیں وائلڈ لائف سے مل گئی ہے، فارسٹ والوں سے مل گئی ہے. وہ جلد ہی ہم اب جو کچھ اسی ہفتے 10 دن ہفتے 10 دن میں ہم کام شروع کر رہے ہیں وہاں پہ. اور اسی طرح ہمارا یہ بنجر بستی ویلا میں ہمارا
वो काम उसमें भी इशू था, फॉरेस्ट का इशू था, उन्होंने भी हमें स्टेज वन क्लियर कर दी है, तो वहाँ पे भी जल्द से जल्द हमारा काम शुरू होने वाला। ऐसे करके हमारे एक या दो केसेस अभी जैसे अपना यहाँ पे इनके साथ पीडीडी वालों के साथ था, पीडीडी वालों के साथ था, वो भी इशू था एक उर्वश नदर बाग जो हमारी स्कीम है, तो वो उसमें भी इशू था, वहाँ से भी हमें एनओसी फॉलोअप करा हमने। फॉलोअप करने से ये हुआ, डीसी साहब ने इसमें सबसे बड़ा रोल अदा किया, डीसी साहब के एडमिनिस्ट्रेशन ने बड़ा रोल अदा किया, उन्होंने बीच में पढ़ के तो ये उन्होंने हमारे साथ रिजॉल्व कराया काम, और हमें एनओसी ये मिली है, उधर सीएमडी वालों से भी हमें मिली है, पावर डेवलपमेंट डिपार्टमेंट वालों से भी मिल गया, और वी आर ऑलरेडी स्टार्टेड द वर्क, वहाँ पे बनने शुरू हो गया, हमारे सम्प टैंक भी बन रहा है और रिजर्वायर भी बन रहे हैं वहाँ पे, जहाँ उनकी लैंड पे हमने करना था वो स्टार्ट हो गया काम, तो वी आर ऑन दैट ट्रैक, हम उसके साथ चल रहे हैं।